أسۍ درٛاے وٕنکیٚس بَٹہٕ بَٹہٕ۔ کیٛازِ؟ اَسہِ چھِ اَتہِ کینٛہہ بٲے، یِمَن تکلیٖف ووت۔ رسول اللہ صٲبَن فرموو، "من نفس عن مسلم کربة نفس اللہ عنہ کربة من کرب یوم القیامة۔" یُس کٲنٛسہِ مُسلمان سٕنٛز اَکھ تکلیٖف کَرِ دوٗر، اللہ تعالیٰ کَرِ تٔمِس ٲخرت چیو سختیو منٛز دوٗر۔ مُسلمان چھِ مُسلمانَس خٲطرٕ اَکھ جسم۔ اگر اَتٮ۪تھ یِم نارٕکۍ شِکار گٔے، نارکہِ وٲرِداتٕکۍ شِکار گٔے، اَسہِ گٔے دَگ محسوٗس۔ سرینگرَس منٛز گٔے دَگ محسوٗس، اسلام آبادَس منٛز گٔے دَگ محسوٗس، ویری ناگَس منٛز گٔے دَگ محسوٗس، سری کپوارَس منٛز گٔے دَگ محسوٗس، یہِ حظ یِم یجبیٲرِس منٛز گٔے دَگ محسوٗس، مٹنَس منٛز گٔے سٲری یِم علاقہٕ چھِ۔ سارے دوٚپ، سارے لٔج یہِ فِکر، نہ، أسۍ گٔژھۍ واتٕنۍ یِہِنٛدِ منٛز۔ اور أڑۍ آیہِ تَمہِ ساتہٕ دوران دوران۔ اور الحمدللہ کوٚر تِمو اظہار یکجہتی تہِ، اظہار ہمدردی تہِ، اوس کٲنٛسہِ بڑو دَسہِ تعاوُن تہِ۔ أسۍ چھِ تِمن سارنٕے فریقن ہٕنٛدۍ شُکر گُزار، کیٛازِ تِمو دیُت یہِ ہسا یہِ ثبوٗت کہِ تِمن منٛز چھُ زِندٕ دِل اور غٲرن ہٕنٛدٮ۪ن تقاضن چھِ تِم سمجھان، دگہِ چھِ سمجھان اور معاونت خٲطرٕ چھِ برونٛٹھ پکان۔ الحمدللہ، آز تہِ کوٚروٕ تۄہہِ سٮ۪ٹھاہ محنت۔ اللہ تعالیٰ کٔرِنو یہِ محنت قبوٗل، بالخصوٗص ضلع اسلام آباد اور اتھ سۭتۍ جُڑِتھ ساروٕے تحصیٖلو۔ تۄہہِ یُس، چوٗنٛکہِ تۄہہِ چھِ یوٚتَتھ تامَتھ چھِ تۄہہِ اسلام، یہِ حظ یہِ یوٚتَتھ تامَتھ چھِ اسلام آباد ضلعُک بارڈر، اور یہِ چھُ تۄہہِ سۭتۍ ییٚتٮ۪تھ بالکل حظ یہِ لٔگِتھ تۄہہِ سۭتۍ یہِ علاقہٕ۔ بحُکمِ یہِ حظ یہِ ہمسایہِ ٲسِو تۄہہِ پٮ۪ٹھ واریاہ بٔڑ ذِمہٕ دٲری، واریاہ بٔڑ ذِمہٕ دٲری، اور الحمدللہ تۄہہِ کٔروٕ حقیٖقتاً یہِ ذِمہٕ دٲری ادا۔ اللہ تعالیٰ کٔرِنو یہِ قبوٗل۔ تُہنٛدیو مسجدو، بجو جوامعو کٔر یہِ، تُہنٛدیو تحصیٖلو کٔر، تُہنٛدیو حلقو کٔر، سلفیہ فاؤنڈیشنن کٔر، یا یِم باقی ذیلی یوٗنِٹ چھِ، ادارٕ چھِ، ٹرسٹ چھِ، تۄہہِ کٔروٕ بھرپوٗر معاونت۔ اور آز چھِ أسۍ ہٮ۪کان ؤنِتھ الحمدللہ اکھ خٲرٕچ کٲم سپدے۔ مرکزی طور روٗز جمعیت یِمن دۄہن منٛز سٮ۪ٹھاہ آوُر، چاہے اصلاح اُمتٕچ کانفرنس ٲس، یا دِلہِ ہُنٛد معاملہٕ اوس، یا باقین علاقن ٲسۍ، کپوٲرِس منٛز لوٚگ نار، بازار مسجد تہِ گوٚو وٲرِدات، چڈٕ بازار تہِ گوٚو، اوترٕ گوٚو اَتہِ حظ بٹہٕ مالنہِ تہِ۔ تہٕ بہرحال مرکزس پٮ۪ٹھ چھِ واریاہ بٔڑ ذِمہٕ دٲری، واریاہن اطرافن پٮ۪وان تٔمِس واتُن۔ اور تۄہہِ آسہِ پتہ رامبنس منٛز 35 مکان یِم گٔے تہِ، تِمن خٲطرٕ تہِ چھِ مرکزس پٮ۪ٹھ بٔڑ ذِمہٕ دٲری عٲیِد گژھان۔ تہٕ بہرحال بہٕ چھُس شُکر گُزار محترم اشتیاق صٲبُن، یتھ سٲرسٕے ضلعس پننٮ۪ن مرکز کٮ۪ن نُظماہن ہُنٛد، یِم تۄہہِ ذیلی مساجدن ہٕنٛدۍ ذِمہٕ دار چھِ، تحصیٖلن ہٕنٛدۍ ذِمہٕ دار چھِ، سلفیہ فاؤنڈیشنٕکۍ ذِمہٕ دار چھِ۔ بہٕ چھُس سارنٕے ہُنٛد شُکر گُزار کہِ تۄہہِ دیُتوٕ یہِ حظ یہِ بھرپوٗر تعاوُن۔ اور پٔتمٮ۪ن دۄہن ٲسۍ ییٚتہِ دارالخیریہ بیت المال تہِ الحمدللہ آمٕتۍ تِم۔ تہٕ أسۍ کرو یِہوٚے گُزٲرِش کہِ بہٕ چھُس بار بار یِہوٚے وَنان، نظم، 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 ڈِسپلن، ڈِسپلن، ڈِسپلن۔ یَتھ جمٲژ نظم آسہِ، تَتھ جمٲژ چھِ قوت۔ یَتھ جمٲژ نظم آسہِ، تَتھ جمٲژ پورِ نہٕ کانٛہہ۔ اور یۄس جماعت نظمہٕ واجِنۍ آسہِ، یَتھ منٛز اطاعتُک شعوٗر آسہِ، رۄب سٕنٛدِ فضلہٕ کَرن تِم پرٛٮ۪تھ کانٛہہ کوہ کَرن تِم سر، پرٛٮ۪تھ کانٛہہ مٔنزِل کَرن تِم سر، اور پرٛٮ۪تھ کانٛہہ ٹارگیٹ کَرن تِم أچیٖو۔ بہٕ تھاوٕ تۄہہِ نِش یِہوٚے اُمید بھرپوٗر کہِ اِنشاءاللہ اَتٮ۪تھ تہِ ہٲیِو تُہۍ یِمَن سۭتۍ پننہِ ہمدردی ہُنٛد یہِ حظ یہِ ثبوٗت، اور اَمہِ علاوٕ تہِ ییٚتٮ۪تھ ییٚتٮ۪تھ اَمہِ قٕسمٕکۍ یِم واقعات آسَن، تہٕ تَتٮ۪تھ تَتٮ۪تھ روزو۔ محسوٗس چھِ گژھان کہِ دولت چھِ ییٚتہِ عظیٖم، مگر دولتٕکۍ یِم حاملین چھِ، تِمن چھِ کُنہِ نتہٕ کُنہِ جایہِ واریاہ زیادٕ تربیتٕچ ضروٗرت، نظم ہیٚچھناونٕچ ضروٗرت۔ تِکیٛازِ یُس یہِ مِشن چھُ اللہ تعالیٰ ہن بنی آدمس دیُتمُت قرآن چہِ شکلہِ منٛز، "انا سنلقی علیک قولا ثقیلا"، یُس یہِ قولِ ثقیل چھُ، اتھ تُلنہٕ خٲطرٕ، اتھ برداشت کرنہٕ خٲطرٕ، یہِ امانت اقوامِ عالمن تام واتناونہٕ خٲطرٕ چھُ مضبوٗط جگرٕ، مضبوٗط تربیت، مضبوٗط تہٕ رٕتۍ اخلاق ضروٗرت۔ اور اسہِ ہسا چھُ الحمدللہ اتھ کتھِ پٮ۪ٹھ فخر کہِ مصدر چھُ سانہِ دیٖنُک مضبوٗط، صحیح، مگر یِم اتھ کُن منسوٗب چھِ، تِمن تہِ ہسا چھِ مضبوٗط گژھنٕچ ضروٗرت۔ تِمن تہِ ہسا چھِ صحیح تعلیٖم تہٕ تربیت رٹنٕچ ضروٗرت۔ تِکیٛازِ محمد رسول اللہ صلی اللہ علیہ وسلم، یِم اللہ تعالیٰ ہن ییٚمہِ دعوتٕکۍ اولین حامل بنٲوۍ، تِہنٛدۍ اخلاق ٲسۍ مسلم غٲرن نِش تہِ۔ علامہ البانی رحمتہ اللہ علیہ فرمو، دوٚپُن، مےٚ ترٲو دُنیاہَس پٮ۪ٹھ نظر، مےٚ آیو بوزنہٕ کہِ ییٚتہِ چھُ ساروی کھۄتہٕ بوٚڑ فساد عقیٖدُک فساد۔ مگر ییٚلہِ وارٕ سَنیوس بہٕ، یہِ اوس عقیٖدُک فساد تہِ تہٕ اخلاقن ہُنٛد فساد تہِ۔ یعنی دۄشوٕنی محاذن پٮ۪ٹھ چھِ کٲم کرٕنۍ ضروٗرت۔ تہٕ الحمدللہ ییٚتہِ چھِ سٲری، یِم چھِ تنظیٖمٕکۍ ذِمہٕ داران۔ مےٚ چھُ باسان، باقین تربیت کرنہٕ کھۄتہٕ گۄڈٕ چھِ اَسہِ پانَس کرٕنۍ۔ اَسہِ چھُ نظمُک پابنٛد بَنُن، اَسہِ چھُ ڈِسپلِنُک پابنٛد بَنُن، اَسہِ چھُ رٕتٮ۪ن عاداتن، اخلاقن، کردارُک یہِ حظ بَنُن۔ اَسہِ چھِ ایثار، أسۍ چھِ صحابن مُتعلق پران، تِمن اوس ایثار۔ ایثار مطلب گوٚو، تِم ٲسۍ بیٚیِس ترجیح دِوان۔ مگر اَسہِ چھُ ییٚتٮ۪تھ ایٖگو گوٚمُت، پنُن ذات، پنُن پان، پنُن موقف، پنُن رُجحان یا پنٕنۍ قۄربٲنی، أسۍ چھِ تٔتھۍ برونٛٹھ پکناوان زیادٕ۔ یہِ چیٖز گوٚژھ نہٕ آسُن کینٛہہ۔ أسۍ گٔژھۍ بیٚیہِ سۭتۍ خٲرٕکۍ معترف آسٕنۍ۔ أسۍ گٔژھۍ بیٚیِس کریڈٹ دِنہٕ وٲلۍ زیادٕ آسٕنۍ۔ قرآن چھُ تِمن لُکن ہٕنٛز مذمت کران، وَيُحِبُّونَ أَن يُحْمَدُوا بِمَا لَمْ يَفْعَلُوا فَلَا تَحْسَبَنَّهُمْ بِمَفَازَةٍ مِنَ الْعَذَابِ۔ أڑۍ لُکھ چھِ آسان تِم، یِم باقین ہٕنٛز کارکردگی ہُنٛد کریڈٹ پانس نِوان۔ یہِ نہٕ تِمن کوٚرمُتُے آسان، دَپان لُکھ گٔژھۍ وَنُن، یہِ کوٚر فلٲنۍ۔ اصلی چھِ اَسہِ عمل کرٕنۍ، مگر سۄ تھاوٕنۍ ژوٗرِ۔ عمل کرٕنۍ، سۄ کرٕنۍ دفن۔ خفی۔ سۄ گژھِ آسٕنۍ اللہ سبحانہ وتعالیٰ ہس خٲطرٕ۔ یتھ عملہِ منٛز سُہ اخلاص آسہِ، سۄ چھِ قبوٗل رۄب سٕنٛدِس دربارس۔ البتہ کینٛہہ اعمال چھِ تِم، یِم ظٲہِر کرٕنۍ تہِ چھِ جماعت کہِ استحکام یا دیٖن کہِ مفادس منٛز۔ مطلب، سُہ گوٚو یِہوٚے خٲرات چھُ، صدقات چھُ۔ اتھ منٛز چھُ احادیثن منٛز آمُت یہِ تہِ کہِ عرشہِ کِس سایس تل میلہِ تٔمِس انسانس جاے، یُس دٔچھنہِ اتھٕ کرِ خرٕچ، کھوورِس لگہِ نہٕ پَیی۔ یہِ چھُ اکھ موقف، یہِ چھِ اکھ عظمت۔ مگر دوٚیِم عظمت چھِ یہِ تہِ کہِ ییٚمہِ ساتہٕ عزیز صٲب کرِ رۄپیہِ 10 خرٕچ، یہِ دپہِ حض مصعب شکاری صٲب تہِ گوٚژھ 15 کرنہِ۔ ییٚلہِ بہٕ کرٕ، أمِس میلہِ ترغیب، فلٲنۍ صٲبس میلہِ ترغیب۔ گوٚو، امیُک مطلب چھُ، امہِ ساتن چھِ اسلامس منٛز یہِ آسان، من سن فی الاسلام سنة حسنة، علانیہ طور خرٕچ کرُن، یہِ چھِ اکھ رٕژ سنت بنان۔ کیازِ؟ مقصد چھُ آسان 10 نفر پکن بیٚیہِ برونٛٹھ۔ یہِ چھُ کاروان بوٚڑ، یہِ چھُ مِشن بوٚڑ، یتھ چھِ قۄربٲنی ہٕنٛز واریاہ ضروٗرت، لہذا أسۍ کرو اتہِ علانیہ تہِ۔ مگر عام طور یِم جمٲعتی خدمات چھِ، یِم دعوتی خدمات چھِ، یِم تعلیٖمی خدمات چھِ، یِم نٮ۪ماز چھِ، یِم روزٕ چھِ، تِمن چھِ زیادٕ خفیہ تھاونٕچ۔ أسۍ چھِ تِمن صحابن کُن منسوٗب، یِمن صحابن ییٚمہِ ساتہٕ نٮ۪ماز ٲسۍ پران، روزٕ ٲسۍ تھاوان، پتہٕ ٲس تھر تھر وۄتھان، یہِ گوٚژھ گژھُن قبوٗل۔ والذین یؤتون ما آتوا وقلوبهم وجلة انهم الی ربهم راجعون۔ حضرت عائشہ فرمان رضی اللہ عنہا، یِمن آیتِ کریمن کُن وٕچھِتھ، کیٛاہ یا رسول اللہ، یہِ چھِ حض تِمن متعلق یِم ژوٗر چھِ کران، بدکٲری چھِ کران، اَپُز چھِ وَنان، یہِ چھا تِمن متعلق؟ فرمایس، لا یا بنت الصدیق، یِمے گٔے تِم، یِم روزٕ چھِ تھاوان، نٮ۪ماز یہِ حض یہِ پران، صدقہ چھِ کران، مگر پتہٕ چھُکھ آسان خوف، یہِ گوٚژھ وۄنۍ قبوٗل گژھُن۔ حضرت ابراہیمن بنوو کعبہ، تھوٚکُن نہٕ دُنیاہَس منٛز بنوو کعبہ، بلکہِ ووٚنُن، ربنا تقبل منا انک انت السمیع۔ کۭژاہ بٔڑ کٲم ٲسِن، مگر مقصد گژھِ آسُن، یہِ گوٚژھ قبوٗل گژھُن۔ أسۍ درٛاے وٕنکیٚس بَڑٕ بَڑٕ۔ کیٛازِ؟ اَسہِ چھِ اَتہِ کینٛہہ بٲے، یِمَن تکلیٖف ووت۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، من نفس عن مسلم کربة نفس اللہ عنہ کربة من کرب یوم القیامة۔ یُس کٲنٛسہِ مُسلمان سٕنٛز اَکھ تکلیٖف کَرِ دوٗر، اللہ تعالیٰ کَرِ تٔمِس ٲخرت چیو سختیو منٛز دوٗر۔ مُسلمان چھُ مُسلمانَس خٲطرٕ اَکھ جسم۔ اگر اَتٮ۪تھ یِم نارٕکۍ شِکار گٔے، نارکہِ وٲرۍداتٕکۍ شِکار گٔے، اَسہِ گٔے دگ محسوٗس۔ سرینگرس منٛز گٔے دگ محسوٗس، اسلام آبادس منٛز گٔے دگ محسوٗس، ویری ناگس منٛز گٔے دگ محسوٗس، سری گفوارس منٛز گٔے دگ محسوٗس، یہِ حض یِم یجبیٲرِس منٛز گٔے دگ محسوٗس، مٹنس منٛز گٔے سٲری یِم علاقہٕ چھِ۔ سارنٕے دوٚپ، سارنٕے لٔج یہِ فِکر، نہ أسۍ گٔژھۍ واتٕنۍ یِہِنٛدِ منٛز۔ اور أڑۍ آیہِ تَمہِ ساتہٕ دوران دوران۔ اور الحمدللہ کوٚر تِمو اظہار یکجہتی تہِ، اظہار ہمدردی تہِ، اوس کٲنٛسہِ بڑو دستہِ تعاوُن تہِ۔ أسۍ چھِ تِمن سارنٕے فریقن ہٕنٛدۍ شُکر گُزار، کیازِ تِمو دیُت یہِ ہسا یہِ ثبوٗت کہِ تِمن منٛز چھُ زِندٕ دِل اور غٲرن ہٕنٛدٮ۪ن تقاضن چھِ تِم سمجھان، دگہِ چھِ سمجھان اور معاونت خٲطرٕ چھِ برونٛٹھ پکان۔ الحمدللہ، آز تہِ کوٚروٕ تۄہہِ سٮ۪ٹھاہ محنت۔ اللہ تعالیٰ کٔرِنو یہِ محنت قبوٗل، بالخصوٗص ضلع اسلام آباد اور اتھ سۭتۍ جُڑِتھ ساروٕے تحصیٖلو۔ تۄہہِ یُس، چوٗنٛکہِ تۄہہِ چھِ یوٚتَتھ تامَتھ چھِ تۄہہِ اسلام، یہِ حض یہِ یوٚتَتھ تامَتھ چھِ اسلام آباد ضلعُک بارڈر، اور یہِ چھُ تۄہہِ سۭتۍ ییٚتٮ۪تھ بالکل حض یہِ لٔگِتھ تۄہہِ سۭتۍ یہِ علاقہٕ۔ بحُکمِ یہِ حض یہِ ہمسایہِ ٲس یہِ تۄہہِ پٮ۪ٹھ واریاہ بٔڑ ذِمہٕ دٲری، واریاہ بٔڑ ذِمہٕ دٲری، اور الحمدللہ تۄہہِ کٔروٕ حقیٖقتاً یہِ ذِمہٕ دٲری ادا۔ اللہ تعالیٰ کٔرِنو یہِ قبوٗل۔ تُہنٛدیو مسجدو، بجو جوامعو کٔر یہِ، تُہنٛدیو تحصیٖلو کٔر، تُہنٛدیو حلقو کٔر، سلفیہ فاؤنڈیشنن کٔر، یا یِم باقی ذیلی یوٗنِٹ چھِ، ادارٕ چھِ، ٹرسٹ چھِ، تۄہہِ کٔروٕ بھرپوٗر معاونت۔ اور آز چھِ أسۍ ہٮ۪کان ؤنِتھ الحمدللہ اکھ خٲرٕچ کٲم سپدے۔ مرکزی طور روٗز جمعیت یِمن دۄہن منٛز سٮ۪ٹھاہ آوُر، چاہے اصلاح امتٕچ کانفرنس ٲس یا دِلہِ ہُنٛد معاملہٕ اوس یا باقین علاقن ٲسۍ، کپوٲرِس منٛز لوٚگ نار، بازار مسجد تہِ گوٚو وٲرۍدات، چڈٕ بازار تہِ گوٚو، اوترٕ گوٚو اَتہِ حظ بٹہٕ مالنہِ تہِ۔ تہٕ بہرحال مرکزس پٮ۪ٹھ چھِ واریاہ بٔڑ ذمہٕ دٲری، واریاہن اطرافن پٮ۪وان تٔمِس واتُن۔ اور تۄہہِ آسہِ پتہ رامبنس منٛز 35 مکان یِم گٔے تہِ، تِمن خٲطرٕ تہِ چھِ مرکزس پٮ۪ٹھ بٔڑ ذمہٕ دٲری عٲیِد گژھان۔ تہٕ بہرحال بہٕ چھُس شُکر گُزار محترم اشتیاق صٲبُن، یتھ سٲرسٕے ضلعس پننٮ۪ن مرکز کٮ۪ن نظماہن ہُنٛد، یِم تۄہہِ ذیلی مساجدن ہٕنٛدۍ ذمہٕ دار چھِ، تحصیلن ہٕنٛدۍ ذمہٕ دار چھِ، سلفیہ فاؤنڈیشنٕکۍ ذمہٕ دار چھِ۔ بہٕ چھُس سارنٕے ہُنٛد شُکر گُزار کہِ تۄہہِ دیُتوٕ یہِ حظ یہِ بھرپوٗر تعاوُن۔ اور پٔتمٮ۪ن دۄہن ٲسۍ ییٚتہِ دارالخیریہ بیت المال تہِ الحمدللہ آمٕتۍ تِم۔ تہٕ أسۍ کرو یِہوٚے گُزٲرِش کہِ بہٕ چھُس بار بار یِہوٚے وَنان، نظم، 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 ڈسپلن، ڈسپلن، ڈسپلن۔ یَتھ جمٲژ نظم آسہِ، تَتھ جمٲژ چھِ قوت۔ یَتھ جمٲژ نظم آسہِ، تَتھ جمٲژ پورِ نہٕ کانٛہہ۔ اور یۄس جماعت نظمہٕ واجٮ۪ن آسہِ، یَتھ منٛز اطاعتُک شعوٗر آسہِ، رۄب سٕنٛدِ فضلہٕ کرن تِم پرٛٮ۪تھ کانٛہہ کوہ کرن تِم سر، پرٛٮ۪تھ کانٛہہ منزل کرن تِم سر، اور پرٛٮ۪تھ کانٛہہ ٹارگیٹ کرن تِم اچیٖو۔ بہٕ تھاوٕ تۄہہِ نِش یِہوٚے اُمید بھرپوٗر کہِ انشاءاللہ اَتٮ۪تھ تہِ ہٲیِو تُہۍ یِمن سۭتۍ پننہِ ہمدردی ہُنٛد یہِ حظ یہِ ثبوٗت۔ اور اَمہِ علاوٕ تہِ ییٚتٮ۪تھ ییٚتٮ۪تھ اَمہِ قٕسمٕکۍ یِم واقعات آسن، تہٕ تَتٮ۪تھ تَتٮ۪تھ روزو۔ مےٚ چھُ باسان یہِ چھُ کٲفی۔ اللہ تعالیٰ کٔرِنو کامیاب، رۄب کٔرِنو محنت قبوٗل، تُہنٛدٮ۪ن قدمن کٔرِن اللہ تعالیٰ برکت، اور یہِ مِشن بنٲوِن تُہنٛدِ ٲخرت خٲطرٕ، سانہِ ٲخرت خٲطرٕ اللہ تعالیٰ زیادٕ مستحکم، اور جامعیت اہل حدیث جموں کشمیرس کٔرِن اللہ تعالیٰ دِن دُگنی رات چُگنی ترقی، اور یُس بستی چھِ ماڈونٕچ، یِمن یہِ تکلیف ووت، اللہ تعالیٰ کٔرِن یِہنٛدٮ۪ن غمن ہُنٛد مداوا، اور یِم نیرن جلد از جلد امہِ کربہٕ منٛز نٮ۪بر۔ وصلی اللہ تبارک و تعالیٰ علی خیر خلقہ محمد وآلہ وصحبہ اجمعین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔